اَدٕ کَنٹِنیوٗ نہ کینٛہہ، اَکھ اَکھ گۄڈٕ۔ سپیشل عیٖد۔ رُکِو، رُکِو، رُکِو۔ اے گُلِ گُلزار علی اکبرم۔ آ، تَتھ منٛز لٲگِو۔ آ۔ باقٕے اِمام بابا گژھو۔ ؤلِو بیٹا، ؤلِو، ؤلِو۔ گُلِ گُلزار علی اکبرم۔ علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ نورِ نبی علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ صفدرِ جرار علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ قاتلِ کفار علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ بے کس و ناچار علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ مرنہٕ چانہِ پوٚترو چھُم جگر ژھٮ۪نان۔ ذوالجناح شریف ووت گٔشار چوک۔ تمام یِم تہِ عزادار امام حسین علیہ الصلوۃ والسلام آسان دٔچھِنۍ کھوٚر بسان، تِم واتن گٔشار چوک۔ ییٚمِس نیاز آسہِ ترٛاوُن، ییٚمِس تبرُک آسہِ کرُن، ییٚمِس زیارت آسہِ کرٕنۍ، تِم واتن گٔشار چوک۔ کتہِ؟ تتھ چندس۔ اے گُلِ گُلزار علی اکبرم۔ وار، وار، وار۔ نہ واتہِ چندس۔ اے گُلِ گُلزار علی اکبرم۔ قاتلِ کفار علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ چار علی اکبرم۔ اے گُلِ گُلزار علی اکبرم۔ محمد علی۔ اکھ سیکنڈ حظ، اکھ سیکنڈ حظ۔ کچھ نہیں ہوگا۔ مےٚ دوٚپ ژےٚ ووٚنُتھ مےٚ أنۍ زِ۔ بس، بس۔ کوٚت گٔے؟ اَنُن سا یوٗرۍ۔ پٔکِو، پٔکِو، پٔکِو۔